اے ٹھیلایا اویز ہا کُلِس کَتہِ کَتہِ ٹھیلا اویز ہا کُلِس یہِ نہ کینٛہہ اَسہِ رَٹُن ژٕ کھول تَتھ ژٕ کھول یہِ اَتھ منٛز کیاہ یہِ چھِ ہیجنہٕ وٕنکیٚس اَسہِ اولا سرپرایز اے ولا کِتھ ہا مےٚ لوٚگ وقت ہا کوٚر خۄدایَن زٲر آز ولا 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 وٕچھو کیاہ چھُ یتھ منٛز مگر اتہِ چھا اَستان تہِ آ ییٚکیاہ گوٚو اَستان شاید شاید یا تارِ منٛز بنٛد نہ سا ہٲیِن سا اَتھ کیاہ چھِ کاو آ یتھ منٛز کاو پَتہٕ کوٚر ہا بنٛد بوٗزتھا سرفراز لٔے خۄدایا رحم لٔے ییٚمِس ہا ییٚتٮ۪تھ کیٛاہ تھانۍ ژٕ وٕچھ اَتھ سۭتۍ چھُکھ نا کیٛاہ چھُ یَپٲرۍ بیٚیہِ ژےٚ زار ہیوٗ بٔرِتھ کیٛاہ تھانۍ سرفراز اولا بایا یہِ کیٛاہ دٔلیٖلا بایا یور کۄکُر یِنٕے چھِ مُشکِل چھِنا پَتہٕ ٹھیلَس منٛز آسُن یَتھ کیٛاہ کَرو ژھٕنو نا یَلہٕ دٲرِتھ حظ وۄنۍ وٕنکٮ۪ن کٲنٛسہِ اوسُکھ کوٚرمُت کیٚنٛہہ بایی بایی خۄدایا رحم خۄدایا رحم یہِ چھِ برٛنوار ہیجَن ٲسۍ أسۍ وٕنکیٚس أسۍ کھٔتۍ اچانکٕے یَپٲرۍ کُلِس اوس اَویزان یہِ ٹھیلہٕ اَسہِ دوٚپ أسۍ وٕچھو یہِ کیٛاہ چھِ اَسہِ کھوٗل وۄنۍ یہِ تہٕ اَتہِ اوس کۄکَر پوٗت اَسہِ گوٚو گۄڈٕ شَک یہِ چھُ کاو مگر یہِ چھُ کۄکُر کرٛہُن ہے کرٛہنِس کۄکرَس چھا تٲویٖز گژھان خبر کُس بِچار اوس عذابَس سنیل سنیل ہوکور چھُنہ کھٮ۪ن جانوَر اَسہِ کَتھ یُس زَن نِوان أمِس بٔرِتھ یَپٲرۍ چھُنہ گَردَن کِنۍ کرٛہُن مگر گوٚو بِچار خبر کُس آزاد مگر لیٹ نہ ییٚتہِ چھَنہ أمِس ژےٚ خبر کیٛاہ گَردَن منٛز وَل دٔر ہا دٔر گَردَن أمِس گَردَن أمِس دٔر شیشتٕر ہِش أمِس حظ چھِ أچھی پھاٹرٲمٕژ یو خۄدایا رحم ہے وٕچھا یہِ چھا نیوٗل ییٚتہِ چھُنہ أمِس آے خبر کیٛاہ بَلاے بوٚرمُت ژٕ یوٗرۍ ہے بَلا ژٕ یوٗرۍ وۄنۍ کیٛاہ کَروس ژھٕن دٲرِتھ ژھٕن بۄن کُن وۄنۍ ژےٚ کھے کانٛہہ یا خۄدایا خۄدایا رحم ہے وٕچھا یہِ چھا نیوٗل ییٚتٮ۪تھ چھُنہ